السلام علیکم دوستو، یتھ ویڈیوس منٛز کرو أسۍ کٔشیٖرِ متعلق کتھ۔ اَسہِ چھِ پَے کہِ اَمہِ برونٛٹھ ٲسۍ ونان کہِ جوٚمہِ ہسا کھوٚت آب، لیکن اگر أسۍ وٕنکیٚس کرو کتھ اننت ناگٕچ، تہٕ مےٚ پٔتۍ کِنۍ فوٹوگرافز، ویڈیوز أسۍ چھِ وٕچھان، تۄہہِ چھُ باسان کہِ یِم چھِ 2014ہٕکۍ فوٹوگراف، لیکن ییٚتٮ۪س وَنو تۄہہِ بہٕ، یہِ چھِ وٕنکیٚس کرنٹ سچویشن اننت ناگ بجبہارا۔ تُہۍ ہیٚکِو وٕچھِتھ مےٚ پٔتۍ کِنۍ اکھ ویڈیو چھُ وٕنکیٚس برونٛٹھ کُن آمُت۔ تۄہہِ چھِ پَے کہِ بجبہارا اوس اکھ بوٚڑ بار سٹیڈیم، یور زن لُکھ ٲسۍ گژھان میچ وٕچھنہِ، تَتہِ ٲسۍ بٔڑۍ بٔڑۍ کرکٹر گِنٛدان میچ۔ تَتہِ ہیٚکِو تُہۍ وٕچھِتھ وٕنکیٚس کوٗتاہ آب چھُ وٕنکیٚس جمع گوٚمُت۔ اگر أسۍ وزیٖر باغٕچ کتھ تہِ کرو، تَتہِ تہِ وٕچھِو تُہۍ کوٗتاہ آب چھُ وٕنکیٚس پریزنٹس منٛز۔ اگر أسۍ اننت ناگس وٕنکیٚس کتھ کرو، اتہِ چھِ وٕنکیٚس لُکن یِوان کڑنہٕ أکِس جایہِ پٮ۪ٹھ بیٚیِس جایہِ، کیونکہ انٹرنیٹ اوس نہٕ سانہِ کٔشیٖرِ منٛز کٲم کران کِہیٖنۍ تہِ، اَسہِ ٲس نہٕ پَیی کہِ کَتہِ کیٛاہ دٔلیٖل چھِ۔ لیکن اگر أسۍ وٕنکیٚس کتھ کرو اننت ناگٕچ، ییٚتہِ زن وٕنکیٚس واریاہ زیادٕ چھُ آب گوٚمُت جمع، تُہۍ ہیٚکِو مےٚ پٔتۍ کِنۍ ویڈیوزن منٛز تہِ وٕچھِتھ، مےٚ پٔتۍ کِنۍ چھُ فوٹوگرافز ییٚتہِ تۄہہِ شو گژھان۔ ویڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر، تُہۍ وٕچھِو کہِ آب چھُ اَتہِ وٕنکیٚس جمع گوٚمُت۔ اگر أسۍ جہلمٕچ کتھ کرو، وننہٕ چھُ یِوان کہِ تَتہِ تہِ چھُ وٕنکیٚس آبٕچ لیول انکریز گژھان دۄہ کھۄتہٕ دۄہ۔ اگر یِتھَے کٲٹھۍ روٗد روٗد کنٹِنیو پٮ۪وان، یُس زن یہِ جہلم چھُ، اَمِچ واٹر لیول تہِ روزِ کنٹِنیوسلی انکریز گژھان، ییٚمہِ کارن زن اگر أسۍ وٕچھو کہِ سرینگرس تہِ ہیٚکہِ تیٚلہِ چانسز چھِ کہِ تَتہِ ما ہیٚکہِ آب گٔژھِتھ جمع۔ اگر أسۍ وٕنکیٚس کرو کتھ اننت ناگٕچ، ییٚتہِ زن وٕنکیٚس واریاہ زیادٕ آب چھُ گوٚمُت جمع، تُہۍ ہیٚکِو مےٚ پٔتۍ کِنۍ فوٹوز وٕچھِتھ، ویڈیوز وٕچھِتھ۔ تُہۍ کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر، بیٚیہِ دیٖزیو پننٮ۪ن ایریاہن ہُنٛد اپڈیٹ ضروٗر، کیونکہ وٕنہِ تہِ چھُنہٕ پوٗرٕ انٹرنیٹ کٲم کران کِہیٖنۍ تہِ، وٕنہِ تہِ چھُ سلووٕے چلان، ییٚمہِ کارن زن اَسہِ واریاہ زیادٕ ویڈیوز، واریاہ زیادٕ فوٹوز ییٚتہِ برونٛٹھ کُن، أسۍ ہیٚکہِ نہٕ تِم سٲری یتھ منٛز ایڈ کٔرِتھ کِہیٖنۍ تہِ۔ پننٮ۪ن ایریاہن ہُنٛد اپڈیٹ دیٖزیو ضروٗری۔ بیٚیہِ اگر اتھ رِلیٹڈ کانٛہہ تہِ اپڈیٹ آو اننت ناگس رِلیٹڈ، سرینگرس رِلیٹڈ، سُہ یِیِو تُہۍ ییٚتھۍ چینلہِ پٮ۪ٹھ۔ تھٲیزیو ضروٗر سبسکرایب کٔرِتھ، یہِ ویڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر۔ باقٕے مِلو نٔیِس ویڈیوس منٛز، توٚتَس تام دِیِو اجازت، اللہ حافظ۔